أمِس جوانَس تہِ چھِ پَے یہِ کٲم چھِ حرام، مگر تَمہِ پَتہٕ تہِ چھُنہٕ یہِ یَژھان یہِ ترٛاوُن کِہیٖنۍ تہِ نہٕ۔ کیٛازِ چھُنہٕ یَژھان ترٛاوُن؟ کیٛازِ خۄدا چھُنہٕ أمِس دِوان توفیٖق توبہٕ کَرنُک، کیٛازِ خۄدا چھُنہٕ أمِس توفیٖق دِوان یہِ یی ہا نماز پَرنہِ۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ وبه نستعين وهو خير الناصرين ومعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے بیٚیہِ أکِس نٔیِس پروگرامَس منٛز، یَتھ منٛز أسۍ کینٛہہ ذِکِر کَرو پنٛنٮ۪ن تازٕ حالاتَن پٮ۪ٹھ، پنٛنِس قومَس پٮ۪ٹھ، اَکھ نظر، لۄکٕٹ مۄکٕٹ نظر کَرو پنٛنٮ۪ن جوانَن پٮ۪ٹھ، اَکھ نظر کَرو پنٛنِس پانَس پٮ۪ٹھ، اَکھ لۄکٕٹ نظر کَرو، ییٚمہِ سۭتۍ اَسہِ تہِ فِکرِ تَرِ أسۍ کیٛاہ چھُ کَران، اَسہِ کیٛاہ پَزِ کَرُن تہٕ أسۍ کوٚت چھِ وٲتۍمٕتۍ۔ ساروی کھۄتہٕ برونٛٹھ گۄڈٕنِچ کَتھ وٕچھو أسۍ، اَکھ قوم کیٛاہ گژھِ آسُن، یہِ قوم کیٛاہ چھُ؟ سُہ قوم یُس رسول صلی اللہ علیہ وآلہ وسلمس ہیوٗ رسول تھاوان آسہِ، سُہ قوم ییٚمٮ۪ن اصحاب اکرامن ہٕنٛدۍ اصحاب آسن، رہنما آسن، سُہ قوم یِمن اہل بیتن ہٕنٛدۍ رہنما آسن، سُہ قوم کیُتھ گژھِ آسُن تہٕ سُہ قوم کیٛاہ گژھِ آسُن کران؟ اصلی قوم کُس چھُ؟ سُہ قوم یُس رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس روشس پٮ۪ٹھ پکہِ، سُہ قوم یُس رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد کردار پانس منٛز اپناوِ، اتھ چھِ ونان حقیٖقی قوم۔ ساروی کھۄتہٕ گۄڈٕنِچ کَتھ کہِ یُس یہِ قوم چھُ، اَتھ کُس ہیٚکہِ برونٛہہ پَکنٲیِتھ؟ وٕنکیٚنَس یُس قوم سون زِندگی بسر کَران چھِ، اَتھ قومَس کُس ہیٚکہِ زِندگی دِتھ؟ یُس قوم وٕنکیٚس مۄردٕ گوٚمُت چھُ، اَتھ قومَس کُس ہیٚکہِ زِندگی دِتھ؟ یَتھ مُتعلِق امام خمینی فرماوان کہِ اگر اَسہِ اَکھ قوم تبدیٖل آسہِ کَرُن، اَکھ قوم چینج آسہِ اَنٕنۍ، سُہ ہیٚکہِ خٲلی اَکھ شخصیت أنِتھ، سُہ شخصیت چھِ جوان سون۔ کیٛازِ سٲنِس جوانَس مُتعلِق چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو فرمومُت کہِ اگر اکھ بُزرگ 70 ؤرین عبادت روزِ کران، جوان خٲلی أکِس دۄہس عبادت کرِ، سُہ چھُ تتھ برابر۔ خب، اگر اکھ بُزرگ 70 دۄہن توبہٕ کرِ تہٕ اکھ جوان أکِس دۄہس توبہٕ کرِ، تٔمۍ سُنٛد چھُ قبوٗل گژھان۔ گوٚو، أکِس بُزرگہٕ سٕنٛدۍ 70 دۄہ چھِ أکِس جوان سٕنٛدِس أکِس دۄہس برابر۔ توے چھِ وَنان، یِہوٚے جوان ہیٚکہِ اَتھ قومَس تبدیٖل کٔرِتھ، یِہوٚے جوان ہیٚکہِ اَتھ قومَس چینج أنِتھ، یِہوٚے جوان ہیٚکہِ اَتھ قومَس زُو أنِتھ۔ وۄنۍ وٕچھو أسۍ وٕنکِس حالتَس منٛز پَنُن قوم، سون قوم، یَتھ قومَس منٛز أسۍ زِندگی گُزاران چھِ۔ تُہۍ ٲسِو وٕچھان کہِ سٲنِس قومَس منٛز کۭتیٛاہ وٕنکیٚس ننٛگہٕ ناچ چھِ گژھان۔ تُہۍ ٲسِو وٕچھان سٲنِس قومَس منٛز کوٗتاہ وٕنکیٚس حرام چھِ گژھان۔ تُہۍ ٲسِو وٕچھان سٲنِس قومَس منٛز کوٗتاہ وٕنکیٚنَس گُناہ چھِ گژھان۔ اَمہِ سارے گۄنہُک وجہ کیٛاہ چھُ؟ کیٛاہ یِمَن جوانَن چھَنا پَتہ کہِ أسۍ یہِ کَران چھِ، یہِ چھُ غلط؟ کیٛاہ یِمَن جوانَن چھَنا پَتہ کہِ بہٕ یِم کامہِ انجام دِوان چھُس، یہِ چھُ غلط؟ کیٛاہ أمِس جوانَس چھَنا پَتہ کہِ یَتھ فضایہِ مجازیَس پٮ۪ٹھ بہٕ وٕنکیٚنَس چھُس، یَتھ سوشل میٖڈیا پلیٹ فارمَس پٮ۪ٹھ وٕنکیٚنَس بہٕ چھُس، یا چھُ میٛانہِ خٲطرٕ زرٮ۪ر، یا چھُ میٛٲنِس دیٖنَس خٲطرٕ زرٮ۪ر؟ کیٛاہ أمِس چھَنا پَتہ کِہیٖنۍ؟ کیٛازِ سٲنۍ رہبر چھِ وٕنکیٚس تاکیٖد کران أکِس جوانَس، جوانہٕ، ژٕ روز اَتھ سوشل میٖڈیاہَس سۭتۍ، ژٕ روز اَتھ پلیٹ فارمَس پٮ۪ٹھ، مگر تِتھ کٔنٮ۪تھ کہِ یِتھ کٔنۍ دُشمن ژےٚ چھُے یَژھان تھپیر ترٛاوُن، ژٕ ترٛاوَکھ تٔمِس تِتھَے کٔنۍ واپَس تھپیر۔ مگر أتھۍ سوشل میٖڈیا پلیٹ فارمَس کُس استعمال چھِ أسۍ کران؟ اَسہِ کیٛاہ لوٚگ اَتھ کرُن؟ اَسہِ کَمہِ حساب لوٚگ یہِ سوشل میٖڈیا پلیٹ فارم استعمال کرُن؟ کیٛاہ اَسہِ منٛز چھُنہ کٕہٕنۍ پانَس پٮ۪ٹھ یہِ فرض سپدان کہِ اَسہِ کیٛاہ پَزِ کرُن؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِنہ فرماوان، دَپان، یُس جوان پنٕنۍ جوٲنی خۄدایَس ژھانٛڈنٕچ وَتہِ منٛز صرف کرِ، یہِ جوان چھُ کامیاب گژھان۔ تہٕ بہٕ چھُس یہِ جوان دوست تھاوان، بہٕ چھُس أمِس جوانَس سۭتۍ محبت کران۔ تہٕ یُس پنٕنۍ جوٲنی فضوٗل چیٖزن منٛز صرف کرِ، یُس پنٕنۍ جوٲنی حرام چیٖزن منٛز صرف کرِ، أمِس جوانَس چھُس بہٕ برکت نِوان، أمِس جوانَس چھُس بہٕ، تَتھ کیٛاہ وَنو أسۍ، أمِس جوانَس چھُس بہٕ نفرت کران، أمِس جوانَس چھُس بہٕ لعنت کران۔ وۄنۍ وَنَن سانٮ۪ن جوانَن آسہِ ذہنَس منٛز یہِ شک کہِ بعضے جوان چھِ تِم حرام کامہِ واریاہ زیادٕ چھِ کران، تَمہِ پَتہٕ چھِ یِمَن برکت۔ برکت کَمہِ رٔنٛگۍ چھَکھ؟ پونٛسہٕ رٔنٛگۍ چھا برکت، فلٲنۍ رٔنٛگۍ چھا برکت، یِم چھِ اَصٕل پٲٹھۍ زِندگی بسر کران، یِم چھِ ہُہ کار کران، یِم چھِ یہِ کار کران۔ اَسہِ چھُ باسان پنٛنہِ جایہِ کہِ یہِ جوان چھُ اَکہِ لَٹہِ غلط کٔرِتھ دوٚیمہِ لَٹہِ پانَے غلط کران، مگر یہِ چھِ غلط فہمی۔ کیٛازِ؟ اَسہِ نِش چھِ حدیٖث کہِ یُس جوان اَکہِ لَٹہِ غلط کَرِ، یُس اِنسان اَکہِ لَٹہِ غلط کَرِ، خۄداوندِ کریٖم چھُ أمِس دُنیاہَس منٛز عذاب دِوان۔ یہِ عذاب چھُس دِوان کہِ ییٚمِس چھُنہٕ ہٮ۪کان دوٚیمہِ لَٹہِ توبہٕ میٖلِتھ، یہِ چھُنہٕ ہٮ۪کان دوٚیمہِ لَٹہِ توبہٕ کٔرِتھ کِہیٖنۍ۔ گوٚو، یُس نہٕ یہِ توبہٕ کران چھُ کِہیٖنۍ، یہِ چھُنہٕ اصلاً پانہٕ گۄناہ کران کِہیٖنۍ، بلکہِ یہِ چھُنہٕ أمِس خۄداے توفیٖق دِوان کِہیٖنۍ کہِ یہِ کرِ ہا توبہٕ۔ سون جوان یُس وٕنکیٚس اَتھ سوشل میٖڈیاہَس منٛز پھسیومُت چھُ، گِریومُت چھُ، أمِس چھُ باسان پننہِ جایہِ بہٕ چھُس پونٛسہٕ کماوان، أمِس چھُ باسان پننہِ جایہِ بہٕ چھُس ییٖژاہ کامہِ کران۔ مگر یہِ چھےٚ سارنٕے پتہ کہِ أمِس تہِ چھےٚ پَے یہِ کٲم چھِ حرام، أمِس جوانس تہِ چھِ پَے یہِ کٲم چھِ حرام، مگر تَمہِ پتہٕ تہِ چھُنہٕ یہِ یژھان یہِ ترٛاوُن کِہیٖنۍ تہِ نہٕ۔ کیٛازِ چھُنہٕ یژھان ترٛاوُن؟ کیٛازِ خۄدا چھُنہٕ أمِس دِوان توفیٖق توبہٕ کرنُک، کیٛازِ خۄدا چھُنہٕ أمِس توفیٖق دِوان یہِ یی ہا نماز پرنہِ، کیٛازِ خۄدا چھُنہٕ أمِس توفیٖق دِوان کہِ یہِ یی ہا میون ناو ہیٚیہِ ہا۔ گوٚو خۄدا چھُ پانے أمِس ونان، دپان چھُس، ژےٚ چھُے عذاب یِہوٚے کہِ ژٕ گژھکھ یِمنٕے گۄنہن منٛز گرفتار روزُن۔ گوٚو أمِس جوان سٕنٛز کامہِ گژھان تِتھ کٔنٮ۪تھ آسنہِ، یِتھ کٔنۍ رسوٗلو فرموو۔ أمِس جوان سٕنٛز کٲم گژھِ ہے تِتھ کٔنۍ آسٕنۍ، یِتھ کٔنۍ امیر المؤمنیٖنو فرموو۔ أمِس جوان سٕنٛز کٲم گژھِ ہا تِتھ کٔنۍ آسٕنۍ، یِتھ کٔنۍ سٲنۍ رہبر ونان چھِ۔ مگر بدقسمتی سان یہِ جوان چھُ تِتھ کٔنٮ۪تھ گُزاران زندگی، یِتھ کٔنۍ أمِس شیطان ونان چھُ۔ یہِ جوان چھُ پننِس پانس منٛز شیطان محو کٔرِتھ وٕنکیٚنس زندگی گُزاران۔ انشاءاللہ برونٛہہ کُن روزو اتھ ادامہٕ دِوان، یِمن کینٛژن درسن پٮ۪ٹھ چھےٚ کتھ ضروٗری کرٕنۍ انشاءاللہ۔ تہٕ برونٛہہ کُن روزو یِم کتھٕ تۄہہِ تامتھ واتناوان۔ تُہۍ تھٲیِو سٲنۍ یہِ احکامِ دیٖن چینل سبسکرائب کٔرِتھ، تاکہِ نٔے نٔے پروگرام یِم یِن، تِم واتن ضروٗری تۄہہِ تامتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن